سورہ ممتحنہ چمکی تروا آیہ کریمہ. بسم اللہ الرحمن الرحیم. یلی حضرت رسول کریم صلی اللہ علیہ وسلم فتح مکہ کرن خاطر جہاد کرن ارادہ کور صحاب صبح اندر ایک صاحبن لو خط مکن لوکن کہ حضرت رسول کریم چان قریب تو پٹ حمل کرن ارادہ کران. امس صاحب سوس ناو حاتب ابن ابی بلتا جنگ بدر کیو صحاب صاحب اندر اک صاحب یم اصلی یمنک باشند مگر یمو اس مکہ معظمس من سکونت اختیار کرمت چنانچہ مول بوئے اولاد اہل عیال اوسک مکہ شریف سی مز سوئی خط اوسن دیتمت اکس زنانی اتھی سس سو خط ہیت گسان مکہ شریف. نبی کریمن سپود وحی کے ذریعے معلوم تمو فرمو حضرت علی مرتضیٰ بیہ کینچن صحاب صاحبن کہ تہ نیرو فلن جائے سمکھو تہ سو زنانہ تمس نش کرو سہ خط وصول. چنانچ تم دورے تس زنانہ پتہ تمس نش کورک سہ خط وصول گڈ تھو تم زنانہ پوشیدے مگر پتہ کرک تس تلاشی تمہ اس تھومت سہ خط کلس پٹ مستس ولت. بہرحال اون سہ تمو کورک پیش نبی کریم صلی اللہ علیہ وسلم ہندس خدمتس اندر تمو انو ناد دت حضرت حاتب فرموس تہ کیاز سوزو یہ خط مکہ لوکن کن. تمو کور عرض واقعی حض سوز مے یہ خط مگر خدا نہ کرد مے حض سوز نو یہ خط اسلام کی مخالفت خاطر بلکہ مے حض اس یقین کہ اللہ تعالی دی اسلام اس بہرحال غلب تہ کر ضرور فتح عطا. ام خط سیت وات مے اک نفع تو فائدہ کہ مکہ لوک روزن مے نش ممنون مشکور تم مکھ وات نا مینس عیالس کان تکلیف ات ذرا کیاز مے چھن تت کانس سیت کان خرابت ات رشتہ داریا بل چھس بہ تک اخ اجنبی تو پردیسی شخصا. ات حالس اندر کھوت حضرت عمرس سخت غصہ تم کور عرض مے دیو حض اجازت بہ دم یمس حاجبس گردن. نبی کریمو فرموس کی شخص چھ جنگ بدر کیو صحاب سب اندر اللہ تعالیٰ چھ جنگ بدر کین لوکن سارنی گنہن بخشائش کرمت. امی وقت سپد یمی سورہ شریف کی آیات کریمہ نازل. یا ایھا الذین آمنو لا تتخذوا عدوی وعدوکم اولیاء. ای بائی مانو تم رٹوک مکہ کافر یہ مین تہ دشمن چی پن دوس اگرچہ تہندین دلن مز نئے آس تم خیال. تلقون الیہم بالمودہ مگر ظاہر چھو کران دوستی ہند برتاؤ تمن سیت تتی مہ کرو. وقت کفرو بما جاکم من الحق حالانکہ اس پوز دین تہ نش ووت تت کور تمو صریح انکار یہ گئی خدایس نسبت دشمنی. یخرجون الرسول ویاکم ان تؤمنوا باللہ ربکم بے گئی یم لوک تمے یمو پیغمبر صلی اللہ علیہ وسلم تو تی سری مسلمان پن شہر اندر کڑیو رنگا رنگ عزت تکلیف واتنوت محض یم کت سب کی تہ کیاز کرو کنس معبود برعکس پس اس تہ سارنی ہند رب چھ. یہ گئی تہ نسبت دشمنی غرض اتن ذلیل لوکن سیت گچھا دوستی تھاون. ان کن تم خرج تم جہادن فی سبیلی وابتغاء مرداتی ہرگت تی گرو مز درامت چھو میانی وات اندر جہاد کرن خطر بی مین رضا مندی چھانن خطر تیل شوبیا توہی کافرن نز رضا مندی چھانن. توہی کرو دشمنی سارنی سیت میانی رضا مندی خطر وان تمنی دشمنن سیت دوستی ہن چلچل قائم کرن تینز رضا مندی چھانن خطر یمن دون کتن چھن واٹی پان وین. تسرون الیہم بالمودہ تو چھو چوری چوری کھٹت تمن سوزان دوستی ہنز چیچت پیغام گوچ تمن سی دوستی تھاون یچ تو پت پوچھ دت کھٹت پیغام سوزن یہ زیادہ یچ. وان عالم بما اخفیتم وما اعلنتم حالانکہ مے تمن سارنی چیزن ہند پور علم یم چیز تی کھٹت چھو کران بی یم چیز تی نین پٹ چھو کران ات کو نظر کے تی پزین توہی تمن سی دوستی ہند سلسلہ قائم کرن. ومن یفعلہ منکم فقد ضل سواء السبیل یسکا تہ مز اس حرکت کری بس بتحقیق سہ ڈول سزی وتہ نش ڈلونین ہند انجام تو عاقبت تہ معلوم تم زانوک تہ دوس بلکہ تم تہند تتھی دشمن کہ ان یسقفوکم یکونو لکم اعدان ہرگہ تمن لوکن تہ پہ موقع لگی فوراً ننراون تم پن دشمنی تہ ستو الیکم ایدیہم والسنتہم بالسو
بیٚیہِ مٔژراوَن تۄہہِ ضرر واتناونہٕ خٲطرٕ پنٕنۍ اَتھٕ تہٕ پنٛنہِ زٮ۪وٕ. یہِ گوٚو دُنیٲوی ضرر تِہُنٛد, دیٖنی ضرر چھُ تِہُنٛد. وَدوٗ لَو تک فروٗن, تِمن چھُ تمنا کہِ تُہۍ تہِ گٔژھِو کٲفِر سپدٕنۍ. یِتھی لوٗکھ چھا دوستی قٲبِل؟ اگر تۄہہِ اِظہارِ دوستی کرنہٕ أنٛدرٕ پنٛنہِ اہل عیالُک خیال چھُ, تتھ مُتعلِق بوٗزِو وارٕ کہِ لن تنفاکُم ارحامُکُم ولا اولادُکُم یوم القیامہ. تُہنٛدۍ رِشتہٕ دار, ٲشنا, اولاد تہٕ غبر دِن نہٕ تۄہہِ کانٛہہ نفع تہٕ فٲیدٕ قیامتُک دۄہ. یفصلوا بینکم, اللہ تعالیٰ کرِ تۄہہِ منٛز فٲصلہٕ تمہِ دۄہ. واللہ بما تعملون بصیر, اللہ تعالیٰ چھُ تُہنٛز سارے کامہِ پوٗرٕ وٕچھان, پس کرِ سُہ پرٛٮ۪تھ کامہِ ہُنٛد فٲصلہٕ وارٕ پٲٹھۍ. ہرگاہ تُہنٛز عملہٕ آسن عذابس تہٕ سزاہس قٲبِل, تمہِ عذابہٕ نِشہِ ہیٚکہِ نہٕ مۄکلٲوِتھ تۄہہِ کانٛہہ, نہ ٲشنا کانٛہہ تہٕ نہ غبر. تِمن ہُنٛد رعایت کرُن خۄداے سٕنٛدِس حُکمس نافرمٲنی کرنہٕ سۭتۍ, یہِ چھُ سٮ۪ٹھاہ یش تہٕ قٲبِلہِ مذمت. قد کانت لکم اُسوتن حسنتن فی ابراہیم والذین معہ, اے مسلمانو, تُہنٛدِ خٲطرٕ اوس اکھ رُت نموٗنہٕ پیروی کرنہٕ خٲطرٕ ابراہیم علیہ السلام, بیٚیہِ تِم بایمان یِم تِمن سۭتۍ ایمان و طاعتس اندر شریٖک کار ٲسۍ. یعنی اتھ بارس اندر گوٚژھ کٲفرن سۭتۍ سُے برتاو کرُن یُس ابراہیم علیہ السلامن تہٕ تِہنٛدیو تابعو کوٚر. اذ قالوا لقومهم انا براء منكم ومما تعبدون من دون الله, ییٚلہِ تِمو ساروٕے مختلف وقتن اندر پنٕنِس قومس دوٚپ أسۍ چھِ بیزار تۄہہِ نِشہِ, بیٚیہِ یِمن ہِنٛز تُہۍ پرستِش کران چھِو معبود برعکس ورٲے. کفرنا بِکُم وبدا بیننا وبینکم العداوت والبغضاء ابدا حتی تؤمنوا باللہ وحدہ, أسۍ چھِ تُہنٛدۍ تہٕ تُہنٛدٮ۪ن بٲتِل معبوٗدن ہِنٛدۍ مُنکِر, اسہِ منٛز تہٕ تۄہہِ منٛز سپُد عداوت تہٕ بغض زیادٕ ظٲہِر, یہِ عداوت روزِ اسہِ تہٕ تۄہہِ منٛز ہمیشہِ یوٚتانۍ نہٕ تُہۍ کُنسٕے خۄدایَس ایمان أنِو تہٕ پس کٔرِو. غرض, ابراہیم علیہ السلامن تہٕ تِہنٛدیو تابعو کوٚر کٲفرن نِش بالکل قطعی تعلُق صاف پٲٹھۍ. اللہ قول ابراہیم علیہ بیہ لا استغفرن لک وما املک لک من اللہ من شیء, لیکن ابراہیم علیہ السلام سٕنٛز کتھ یۄس تِمو فرمو پنٛنِس مٲلِس, ییٚمہِ منٛز ننان چھُ کہِ تِمن اوس تس سۭتۍ کُنہِ قٕسمہٕ تعلُق باقٕے, دوٚپہس کہِ بہٕ منٛگہٕ مغفرت چانہِ خٲطرٕ خۄدایس, امہِ استغفار علاوٕ چھُنہٕ مےٚ اختیار خۄدایس نِش کُنہِ چیٖزس پٮ۪ٹھ. یہِ چھُنہٕ میٛادِ کہِ بہٕ کیٛاہ کرناوٕ یہِ دعا ضروٗر قبوٗل. یہِ تہِ ہیٚکہِ نہٕ بٔنِتھ کہِ چانہِ ایمان اننہٕ ورٲے کیٛاہ بٔچراوتھ بہٕ ژٕ عذابہٕ نِشہِ. یِتُے یوت اوس ابراہیم علیہ السلامن ووٚنمُت. یِمن اندر بجہِ لوٗکن مُطلق استغفار فِکرِ توٚر, حالانکہِ ییٚتنَس چھُ استغفارُک بدل مطلب, سُہ گوٚو طلبِ ہدایت, ییٚمیُک پرٛٮ۪تھ أکِس اِجازت چھُ. فی الواقع چھُنہٕ سُہ قطعی تعلُق کرنس خِلاف تہِ کیٚنٛہہ. توٚپتہٕ کوٚر ابراہیم علیہ السلامن دعا, ربنا علیک توکلنا ویلیک انبنا ویلیک المصیر, اے سانہِ پروردِگارٕ, کٲفرن اظہارِ عداوت کرنس اندر چھِ أسۍ ژے پٮ۪ٹھ توکُل کران, ژے کُن چھِ أسۍ پرٛٮ۪تھ معاملس اندر رجوع کران, سون اعتقاد چھُ کہِ ژے کُن چھُ سارنٕے پتولاقہٕ واتُن. اتھ اعتقادس کُن نظر کٔرِتھ یۄس اسہِ کٲفرن نِش بےزٲری ظٲہِر کٔر, سۄ کٔر دِلہِ کہِ ژکہِ محض خلوص سان, کُنہِ دُنیٲوی غرضہٕ ورٲے, بیٚیہِ ہاونہٕ تہٕ تھٮ۪کنہٕ ورٲے. ربنا لا تجعلنا فتنة للذین کفروا, اے سانہِ پروردِگار, اسہِ متہٕ کر تہٕ کٲفرن ہِنٛدِ ظُلمہٕ تشدُدُک تختے مشق. اسہِ کٔر ظٲہِر تِہنٛدِ بٲتِل دیٖنہٕ تہٕ بٲتِل معبوٗدن نِش بیزٲری, وۄنۍ یُتھ نہٕ تِم امِچ کسر کڑن اسہِ پٮ۪ٹھ ظُلم تعدی کرنہٕ سۭتۍ. وغفر لنا ربنا انک انت العزیز الحکیم, اے سانہِ پروردِگارٕ, بیٚیہِ کر اسہِ گۄنہن مغفرت, بے شک ژٕ چھُکھ زبردست حکمت وول, ژےٚ چھے پرٛٮ۪تھ قٕسمہٕ قۄدرت. یِم زٕ دعا چھِ پیٚٹھمٮ۪ن دعاہن ہِنٛدۍ غرضُ غایت, اکھ غایت بے اعتبارِ دُنیا, بیٛاکھ غایت چھُ بے اعتبارِ ٲخرت. چِناچہِ لا تجلناس چھُ تعلُق دۄشوٕنۍ سۭتۍ. لقد کان لکم فیہم اُسوتن حسنت لمن کان یرجو اللہ والیوم الآخر, بے شک تِمن لوٗکن اندر چھُ, یعنی ابراہیم علیہ السلام تہٕ تِہنٛدٮ۪ن تابعن اندر, تُہنٛدِ خٲطرٕ رُت نموٗنہ. یِم لوٗکھ اعتقاد چھِ تھاوان خۄدایس برونٛٹھ کُن واتنُک,
بے قامتک دوہ قائم سپدنک ومن یتول فإن اللہ هو الغنی الحمید یس شخص یم حکم نش روگردانی کر تس وات پانس تمیک ضرر کیاز اللہ تعالیٰ بے نیاز تس چھ پروا کن چیز تس من سری کمالات جمع آسن مخ سہ سزا وار حمد و ثنا تس چھ ضرورت مخلوقن ہند عبادت ام پتہ چھ اللہ تعالیٰ مسلمان ہند تسلی خاطر بطور بشارت اک پیشین گوئی فرماوان اص اللہ یجعل بینکم وبین الذین عادیتم منہم مودہ یہ کت چھ کی عجائب کہ اللہ تعالیٰ کیا کر تہ مز بی تم لوکن مز ان سی مذہبی دشمنی چھ دوستی تو محبت سلسلہ قائم تہند مسلمان سپدن پتہ کیاز تمن یل اللہ تعالیٰ مشرف بشرف اسلام سپدن توفیق دی دشمنی روز کن واللہ قدیر یہ خدایس نش کی دور کیاز تس پریت چیز پہ بڑ قدرت چنانچہ فتح مکہ دہ سپد واریہ لوگ پن خوشی سیت مسلمان واللہ غفور الرحیم از تان ہرگاہ کن شخصس ات اندر خطا گومت چھ تو ون چھ سو تم خطا نش توب کران اللہ تعالیٰ چھ تسند حق سٹھا مغفرت کرون سٹھا رحم کرون لا ينهاكم الله عن الذين لم يقاتلوكم في الدين ولم يخرجوكم من دياركم ان تبروهم وتقسطوا اليهم اللہ تعالیٰ چھ تہ منع کران تمن لوکن سیت احسان تو انصاف کرنک یمو دین کس معاملس اندر تہ سیت لڑائی کر بی تھی گرو مز نبر کڑو تمن سیت احسانک تو انصافک برتاو کرن چھ جائز ان اللہ یحب المقسطین بے شک اللہ تعالیٰ چھ انصافک برتاو کرونین محبت تھاوان تو پسند کران انما ينهاكم الله عن الذين قاتلوكم في الدين واخرجوا من دياركم وظاهروا على اخراجكم ان تولوهم البت الله تعالى صرف منع کران تمن کافرن سے دوسری لاگ نش یمو تو اس دین سب جنگ کورمت آسی بی یمو تو پنیو گرو مز نبر کڑو بی یمو تہندس گرو مز کڑنس مدد کورمت آسی ومن يتولهم فاولئك هم الظالمون وم لوک تمن کافرن سی دوسی لاگن تم چھ سخت گناہ گار تو ظالم یا ایھا الذین آمنوا اذا جاءکم المؤمنات مہاجرات فامتحنوہن ای بائی مانو یل تہ نش بائی مان زنان دار الحرب پیٹھ ہجرت کرت واتان آسن تی ایسو تمن واقعی مسلمان آسنک امتحان کران اللہ عالم بیمانہن تہند حقیقی بائیمان آسنک پور علم چھ خدائے سی یوت فین علم تموہن مومنات فلا ترجوہن الی الکفار پس ہرگر تہ امتحان کرت معلوم سپد تہند بائیمان آسن پس مہ سوزوک تم واپس کافرن کن کیاز لا ہن حل لہم ولا ہم یحلون لہن نہ تم زنان حلال تمن کافرن ہند خاطر نہ تم مرد حلال تمن کافرن زنان ہند خاطر واتوہم ما انفقو ات صورتس اندر یس مہر وغیرہ تمو کافرو تمن زنانن پیٹھ خرچ کورمت آس سہ کرو تھی تمن ادا ولا جناح علیکم ان تنکہوہن اذا آتیتموہن اجورہن تہ چھ کانہہ گناہ تمن زنانن سیت نکاح کرنس اندر یل تھی حسب قاعدہ تمن مہر دیو ولا تمسکو بعصم الکوافر اے مسلمانو تم تھو کافر زنانن سیت تعلقات باقی کیاز یم زنان تہنز دار الحربس اندر روز کفر کسی حالس پیٹھ تہندی مسلمان سپدن سیت دار الاسلامس کن ہجرت کرن سیت چھن سو نکاح تہند و رود نو باقی تہند کانہہ تعلق تمن زنانن سیت وسلو مان فقتم ولیسلو مان فقو ات صورتس اندر یس رقم تہ تمن زنان ہندس مہرس اندر خرچ کورمت آس سہ منگو تھی تمن کافرن نش اتھے پاٹ یہ تمو خرچ کورمت آس سہ منگن تم تہ نش ذالکم حکم اللہ یحکم بینکم واللہ علیم حکیم یہ کینسا بیان آو کرن یہ خدائے سند حکم ات کرو تعمیل سہ معبود برق اتھی مناسب فیصلہ تہ مز کران اللہ تعالیٰ سٹھا زانن وول سٹھا حکمت وول
تمی علم حکمت موجب چھ احکام مقرر فرماوان. وَإِن فَاتَكُمْ شَيْءٌ مِّنْ أَزْوَاجِكُمْ إِلَى الْكُفَّارِ بے حرگت تہ از دس گسن تہذ زنان تہذو زنانہ وندر کہ زنان سو وات کافرن نش تم پت سپد نا تہ دستیاب نہ سپد تہ تہد مہر وغیرہ وصول اس تہ تس پہ خرچ آسو کورمت فاقب تم توپت یہ تہ تم کافرن سی جنگ کرنک موقع توپت کرو تھی تم نش مال غنیمت وصول. فعات الزین ذہبت ازواج ہم مثل ما انفقو پس دیو تھی تم مسلمان اہز زنان از دس گئی تم مال غنیمت پیٹ تیوت رقم یوت تم خرچ گومت آس تم زنان پیٹ. وتق اللہ الزی انتم بہ مومنون بی کھوچو تس خدایس یس تہ پس کرمس چھو تہند حکمن اندر مترو کن قسم خلل. ام پت چلو تعالیٰ نبی کریم صلی اللہ علیہ وسلم خطاب کرت فرماوان یا ایوہن نبی اذا جاک المومنات یبایعنک اے پیغمبر یلی مسلمان زنان تہ نش یم غرض خاطر حاصل سپدن کہ تم کیا کرن تہ سچ بیعت یمن کتن پیٹ الا ان لا یشرکن باللہ شیئن ولا یسرقن ولا یزنین ولا یقتلن اولادہن کہ شریک ٹھہراون نہ تم معبود برحقس کانہ چیزا بیٚیہِ کَرَن نہٕ ژوٗر بیٚیہِ کَرَن نہٕ فِسقہٕ فجوٗر یعنی زِنا تہٕ بدکٲری بیٚیہِ مارَن نہٕ پنٛنٮ۪ن اولادَن. وَلا یتیٖن بِبُہتانِن یفتریٖن ہوٗ بَینہ عیدی ہِن نہ وارجُلہِ ہِن بیٚیہِ ٹھہراوَن نہٕ اَپُز اولاد یُس بنومُت آسہِ تِمو پنٛنٮ۪ن اَتھَن تہٕ کھۄرَن منٛز باغ یعنی بَچہٕ آسٮ۪کھ حٲصِل کوٚرمُت فِسقہٕ فجوٗر کٔرِتھ بیٚیہِ سُنٛد سُے لاگَن خاوَندَس کُن یا بیٚیِس زَنانہِ ہُنٛد اولاد اَنَن فند فریب کٔرِتھ سُے لاگَن پانَس کُن. حدیث شریفَس منٛز چھُ کہِ یُس بے سند بَچہِ لاگہِ پانَس کُن یا یُس پانَس پنٛنِس مٲلِس ورٲے لاگہِ پَنُن پان بیٚیِس شخصَس کُن تَس پٮ۪ٹھ چھُ جنت حرام. وَلا یاسیٖنَکَ فی معروٗف بیٚیہِ کَرَن نہٕ تُہٕنٛز نافرمٲنی تہٕ مُخالفت شرعکِس کُنہِ حُکمَس اَندَر. اَتھ منٛز آیہِ سٲری احکامہِ شریعت پس ہرگاہ تِم زنانہٕ یِمن شرطن قبوٗل کرن یِمن ہُنٛد اعتقاد شرطِ ایمان چھُ یِمن پٮ۪ٹھ پابندی سان عمل کرٕنۍ شرطِ کمالی ایمان چھُ فبایا ہُن وستغفر لہن اللہ تیٚلہِ کرنٲیوکھ تِم زنانہٕ بیعت بیٚیہِ منٛگِو تِہنٛدِ خٲطرٕ اللہ تعالیٰ ہس مغفرت. ان اللہ غفور الرحیم بے شک اللہ تعالیٰ چھُ سٮ۪ٹھاہ مغفرت کرُن سٮ۪ٹھاہ رحم کرُن. یعنی ییٚلہِ تِم زنانہٕ یِم احکام زانن پٔزۍ تہٕ واجِب العمل تیٚلہِ زٲنِوُکھ تِم زنانہٕ مُسلمان. یِہوے گوٚو بیعتُک آیہِ کٔریٖمہٕ. نبی کریٖم صلی اللہ علیہ وسلم نِش ییٚلہِ کانٛہہ زنانہٕ بیعت کرنہٕ خٲطرٕ حٲضِر سپدان ٲس تس ٲسۍ أتھۍ مضموٗنس پٮ۪ٹھ اقرار کرناوان. بیعت کرنہٕ وِزِ اوس نہٕ کٲنٛسہِ زنانہِ ہُنٛد اتھٕ لگان تِہنٛدِس دستِم وارکس سۭتۍ. ییٚمہِ برونٛٹھ آیاتِ کریٖمن منٛز فرمو اللہ تعالیٰ ہن ممانات مطلق کٲفرن سۭتۍ دوستی ہُنٛد تعلق تھاونہٕ نِشہِ. امہِ پتہٕ چھُ فرماوان ممانات یہوٗدن سۭتۍ دوستی ہُنٛد تعلق تھاونہٕ نِشہِ. یا ایھا الذین آمنوا لا تتولوا قوما غضب اللہ علیہم قد یئسوا من الآخرۃ کما یئس الکفار من اصحاب القبور. ای بھائی مانو تِمن لوٗکن سۭتۍ تِم تھٲیِو دوستی ہُنٛد تعلق یِمن پٮ۪ٹھ اللہ تعالیٰ ہن غضب فرمو یعنی یہوٗد یِمن ہِنٛز کثرت مدیٖنہ مُنورس منٛز ٲس. تِم چھِ ٲخرت کہِ ثوابُ خیر نِش نا اُمید تہٕ مایوٗس. یِتھ پٲٹھۍ کٲفِر یِم قبرن اندر دفن چھِ کرنہٕ آمٕتۍ چھِ ٲخرت کہِ ثوابہٕ نِش مایوٗس تہٕ نا اُمید، کیازِ قبرن اندر وٲتِتھ چھُ کٲفرن عالمہِ ٲخرتُک معاینہٕ سپدان، یقیٖن چھُکھ سپدان کہِ سانہِ خٲطرٕ نجات کانٛہہ صوٗرتہ چھنہٕ. یِتھے پٲٹھۍ اوس یہوٗدن پوٗرٕ یقیٖن کہِ حضرت محمد صلی اللہ علیہ وسلم چھِ بے شک پیغمبر آخر الزمان، مگر دیٖدو دٲنِس تہٕ ٲسۍ اِنکار کران. لِہاظا چھِ یہوٗدن تہٕ کٲفرن ہٕنٛز حالت نجات نہ بننس اندر کُنی.